बिस्मिल्लाहिर्रहमानिर्रहीम बिस्मिल्लाहिर्रहमानिर्रहीम प्यारे बच्चों बस टीचर खुर्शीद अहमद भट्ट हाई स्कूल नौगाम जोन मावर डिस्ट्रिक्ट कुपवारा पे प्यारे बच्चों अस्सलाम वालेकुम रहमतुल्लाहि व बरकातुहू अस आज पढ़न सतमी जमात कशर सोन सबक लद्दाख पे अख चिट्ठी मौजू गौरव तुम बूझू गोडनथ चिट्ठी कत वनान चिट्ठी वनान अस मज गया कह नफर कुन अंदस यह श्रीनगर यह रोजान नौगाम पे वथान गसान श्रीनगर ये योत वातान श्रीनगर अमन दोहन कह फोनिंग रबत कहें बल्कि खाली रबत सह पोस्ट ऑफिस जरिए ये पोस्ट ऑफिस वनान डाक खान अम कि जरिए हेकान चिट्ठी अकिस सूजित ये शख्स वातान योत श्रीनगर यह बेहान तो गोडनथी काम तुलान यह तुलान कागज तो पेन लिखान चिट्ठी ये योर गर कि बह हसा वोतुस वार कार तो अगर हसा तुह तह पे चिट्ठी जरूरत लिखन कह खबर मे तुम हसा लिखो ये एड्रेस पे अत चिट्ठी पत किन दिवान एड्रेस तो यह हसा वात मे या गसान कह इंसान ये पे पंजाब वाचा शाल कन्ने तो यह लिखान पे गरकन ये चिट्ठी अमी चिट्ठी हंद जरिए अकिस सत मुलाकात सपदान अकिस हाल अकिस हेकान वनित तो आज फोन आज ईमेल आज मुख्तलिफ सहूलियात आज वीडियो कॉल आज बाकी चीज हेकान कर मगर तमन दोहन कहें यह आज ब्रो 10 वरी आज ब्रो 20 वरी यम चीज कहें बल्कि पे चिट्ठी हंद जरिए मामलात और योर अकिस नश सोजन तो वही तह सोजान वही अगर पार्सल आ चिट्ठी वही तह चलान महकमा डाक खान वही तह चलावान यह कार सह पकनावान पन काम मगर आसाइश गई लुकन अकिस नश हे तूत दूर रूजित कहें बल्कि कम्युनिकेशन जुड़े अकिस नजदीक वात तो चिट्ठी अथ वनान अमी खतर चिट्ठी पेवान लिखन कि बह अगर पंजाब छुस बह गरकन लिखान खबरातर योत तुआ ठीक तम पे योर लिखान कि मामलात जन कह चीज आन कह पे अकिस चिट्ठी हंद जरिए वातन खबरातर तो इथे पे प्यारे बच्चों आज अथ चिट्ठी मुतलिक पढ़ो तो शख्स अकिस नाव अशोक जी बेकिस नाव राकेश कुमार यारज दोस अकिस जाए ड्यूटी कटे क्या ड्यूटी क्या अत पे अकिस यारस गसान ट्रांसफर लद्दाख राकेश ट्रांसफर गसान लद्दाख तो अत दौरान रेत 2 रेत गसान राकेश हेकान चिट्ठी लिखित पन्नस दोस्तस अशोकस कह बल्कि अशोक लिखान गर चिट्ठी अशोक पता आसान यह कत जाय गो ट्रांसफर अम सुंद एड्रेस क्या तो लिखान चिट्ठी अमिस खबर आतर प्रसान यह चिट्ठी जवाब पे दिवान राकेश कुमार जवाब दिवान अशोक तथ चिट्ठी तो सुई चिट्ठी पढ़ो आज प्यारे बच्चों बिस्मिल्लाहिर्रहमानिर्रहीम लेह 16 जून 2005 अशोक जी आदाब दाई बोजन वारकार दाई बोजन वारकार मे गई वन पूर 2 रेत योर आमतिस अत वत आयम न चिट्ठी लिखनस ओत्र वच चन चिट्ठी तो बह गोस खजल आज छुट्टी तो लिच मई चिट्ठी लिच ये चिट्ठी लद्दाख कोस्तानी इलाक ये प्रथ कह चीज अक खुद खूबसूरत कद छोट अंबर चूट हूँ अंबर चूट हूँ गोल बुत करित रिवायती पोशाक लगित तो हुल गंडित लुक ज्यादा मोर मंद यथ इलाकस मज लुक बुध मत मानन वल यमन बुध वनान यम महात्मा गौतम बुद्ध सद वनमतिस तो हयमतिस तरीकस पे इबादत करान यथ बुद्ध मत तालीम दिन वालन हंद खतर जाय जाय खानका मौजूद यमन खानकान तम गुम्पा वनान हेको यमन विहार ते वनित यम गुम्पा पन्नो मान मुख
سٲرسٕے دُنیاہس منٛز مشہوٗر. آز ونہِ بہٕ کینٛژن گۄپاہن مُتعلق کینٛہہ کتھ. آز ونے بہٕ کینٛژن گۄپاہن مُتعلق کینٛہہ کتھ. اوٚتام تام پرو أسۍ. پتہٕ چھِ یِم شاہی گۄمپا, ٹھکسے گۄمپا, ہیمسے گۄمپا, یِم چھِ یِمن ناو یِمن گۄمپاہن یِمن مُتعلق أسۍ پگہہ پرو اکہِ اکہِ سارنٕے مُتعلق. تہٕ آز پرو أسۍ یِتُے ہنا میرے بچو. وٕچھو سا دایہِ بوٗزِن وارٕ کار آسکھ. یہِ چھُ ونان پنٕنۍ پنٕنۍ مذہب یِمن. پنڈت جی چھِ أکِس پنڈت جیَس ونان دایہِ بھگوان بوٗزِن ژٕ آسکھ وارٕ تہٕ کار, صحت تہٕ سلامت. یِتھ پٲٹھۍ أسۍ لیکھوکھ أسۍ چھِ ونان اللہ تعالیٰ ہس بوٗزِن ژٕ آسکھ وارٕ تہٕ کار, صحت تہٕ سلامت. اللہ تعالیٰ بوٗزنٕے ژٕ آسکھ وارٕ تہٕ کار, صحت تہٕ سلامت. مےٚ گٔے وُنۍ پوٗرٕ 2 رٮ۪تھ یور آمتِس. مےٚ گٔے کٔژ رٮ۪تھ یور آمتِس؟ 2 رٮ۪تھ گٔے مےٚ ٹرانسفر گٔمتِس یور آمُت. اتھ وتھ آیم نہٕ. اتھ مےٚ گٔے یور آمتِس 2 رٮ۪تھ. اتھ وتھ آیم نہٕ چِٹھِ لیکھنس. فرصتٕے آیہِ نہٕ مےٚ. بہٕ لوٚگُس یوٗت آوریرس سان کہِ مےٚ آیہِ نہٕ فرصتٕے. بہٕ لیکھہٕ ژےٚ واپس, بہٕ لیکھہٕ ژےٚ چِٹھۍ. اوترٕ وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوس کھٔجل. ییٚلہِ بہٕ اوترٕ وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوس ذلیٖل پننہِ جایہِ. کھٔجل کیٛاہ گوٚو؟ ذلیٖل. ذلالت گٔے مےٚ یہِ یار. مےٚ لیٚچھ وۄنۍ ژےٚ چِٹھۍ کہِ ژےٚ لیٚچھِتھ اورٕ مےٚ. ژےٚ چھُ سۄے یاد. ژٕ آسکھ سونچان مےٚ گوٚو یہِ مٔشتٕے. آز ٲس چھُٹی تہٕ لیٚچھِم یہِ چِٹھۍ. آز ٲس چھُٹی, آز اوس نہٕ ڈیوٹی کینٛہہ تہٕ مےٚ لیٚچھ یہِ چِٹھۍ. لداخ چھُ کوہستٲنی علاقہٕ. لداخ یُس چھُ یہِ چھُ کوہٕے کوہ. ییٚتہِ چھُ خٲلی کوہ, کوہٕے علاقہٕ چھُ. ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکۍ سٕنٛز کھۄتہٕ خوٗبصوٗرت. پرٛٮ۪تھ کانٛہہ چیٖز چھُ. ہوا چھُ اصل, کُلۍ چھِ, باقٕے معاملات چھِ, ماحول چھُ, انسان چھِ, جانور چھِ, پرٛٮ۪تھ کانٛہہ چھُ اکھ أکۍ سٕنٛدِ کھۄتہٕ خوٗبصوٗرت. قد ژھوٚٹۍ یِم لداخس منٛز روزن وٲلۍ چھِ یِمن چھُ قد ژھوٚٹ امبر ژوٗنٹھۍ ہی, بلکہِ ڈِلے چھُنہٕ امبر سۭتۍ. سُہ وۄزُل چھُ آسان تِتھی گول بُتھ کٔرِتھ, گول بُتھ کٔرِتھ, گول بُتھ کٔرِتھ, رِوایتی پۄشاک لٲگِتھ تہٕ ہوٚل گٔنڈِتھ. لُکھ چھِ زیادے مٲرمٕتۍ. تُہۍ وٕچھِو ییٚلہِ تہِ یِم لدٲخ چھِ پکان یِمن چھُ آسان ہوٚل کمر بند گٔنڈِتھ کمرس. تہٕ پۄشاک چھِ یِمن پتہ, یِہنٛدِ فیشنہٕ حساب چھِ یِم پۄشاک لاگان. دپان یِم چھِ یِژ پٲرۍ زیادے خوٗبصوٗرت گژھان, مٲرۍ گژھان. انسان دپان یِمنٕے کُن روزِ وٕچھان. یتھ علاقس منٛز چھِ لُکھ بُدھ مت مانن وٲلۍ, بُدھ مذہب. یِتھ پٲٹھۍ اسلام, ہندو, چھُ عیسایت چھِ, یِتھے پٲٹھۍ چھُ بُدھ مت تہِ, بُدھ مذہب مانن وٲلۍ تہِ چھِ. یِمن چھِ بُدھ ونان. یِمن چھِ ونان أسۍ بُدھ. کیاہ چھِ ونان؟ بُدھ. یِم چھِ مہاتما گوتم بُدھ سٕنٛدۍ ونمٕتِس تہٕ ہٲومٕتِس طریٖقس پٮ۪ٹھ عبادت کران. یِم چھِ کران کتھ طریٖقس پٮ۪ٹھ عبادت یِمن مہاتما گوتم بُدھن ووٚنمُت چھُ. مہاتما گوتم بُدھ سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ چھِ یِم پکان. یِم چھِ تٔسۍ مانان سورُے کینٛہہ, توے چھِ ونان بُدھزم. یہِ تٔمۍ کوٚرمُت چھُ یا تٔمۍ ووٚنمُت چھُ یِمن, تی چھِ یِم تہِ کران. یتھ چھِ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛز خٲطرٕ جایہِ جایہِ خانقاہ موٗجوٗد. یِم چھِ یوٗت بُدھ متٕچ تعلیٖم پھٔہلاوان. یِمو چھِ پرٛٮ۪تھ کُنہِ جایہِ خانقاہ, گۄمپا بنٲومٕتۍ, بجہِ بجہِ بِلڈنگ بنٲومٕژ, بجہِ بجہِ گۄپھٕ بنٲومٕژ, یِمن منٛز یِم لُکن تعلیٖم چھِ دِوان. أسۍ ہٮ۪کو یِمن وِہار تہِ ؤنِتھ, دِہار تہِ ؤنِتھ. یِم گۄمپا چھِ پننیو مون ژِترٕ مۄکھ سٲرسٕے دُنیاہس مشہوٗر. یِم چھِ پننہِ امہِ خوٗبصوٗرتی سۭتۍ, پننہِ امہِ مشہوٗریت سۭتۍ سٲرسٕے دُنیاہس گٔمژٕ مشہوٗر یِم گۄپہٕ. آز ونے بہٕ کینٛژن گۄپھن مُتعلق کینٛہہ کتھ. آز ونے ژےٚ بہٕ کینٛژن گۄپھن مُتعلق کینٛہہ کتھ. تہٕ صبحس وٕچھو أسۍ أمۍ کیاہ کتھ وۄنۍ پننِس دوستس اشوکس, کیاہ وۄنۍ راکیشن گۄپھن مُتعلق کُس کُس کتھ ؤنِکھ. یِم پرو أسۍ صبحس انشاء اللہ سبق. تُہۍ کٔرزیو کِتاب تہٕ ییٖژ ہنا پٔرزیو تُہۍ آز سبق. السلام علیکم ورحمتہ اللہ وبرکاتہ.